چٲنِس خوٗنَس اَندَر آسہِ گرمی، چون یہِ پَردٕ کَرناوُن نہ کَرناوُن، بٔڑ تعلیٖم دِنۍ، ماڈٲرٕن ایجوکیشَن دِنۍ، کویی فٲیدٕ نہیں۔ ماڈٲرٕن ٲسۍ تہِ آسہِ بے حیٲیی ہِنٛدِس معاملَس منٛز تہِ اللہ تعالیٰ بَچٲیِن تیوٗتاہ، کیونکہِ اَصٕل ڈِپٮ۪نٛڈ آپ پے ہے۔ ژٕ چھُکھا واقعی گَرَس منٛز گیرَس منٛز مَرٕد؟ ژٕ چھُکھا واقعی غلط چیٖز وٕچھِتھ غلط چیٖز رُکاوان؟ یہِ چھِ ژےٚ پٮ۪ٹھ ذِمہٕ دٲری، کیٛازِ أسۍ چھِ بحیثیتہِ، کانٛہہ چھُ والِد صٲب تہِ، کانٛہہ چھِ بحیثیتہِ برادر تہِ، کانٛہہ چھِ بحیثیتہِ خانٛدار تہِ، کانٛہہ چھِ بحیثیتہِ نیٚچوٗ تہِ، نیران کَم چھِ؟ اَہن حظ، أسۍ چھِ وَنان معاشرٕ گوٚو خراب، أسۍ چھِ وَنان وٕنکٮ۪نَس چھِ ژۄپٲرۍ زَہر، أسۍ چھِ وَنان وٕنکٮ۪نَس چھِ ژۄپٲرۍ یِم معاملات، مگر نِکَل تہِ کِنۍ کینٛہہ ہے، سانیو گَرو منٛزٕے چھَنا نیران؟ أسۍ چھِ تُلان جلدی أنٛگٕج، پھلٲنۍ سٕنٛز کوٗر حظ یہِ حظ چھِ لاگان ٹایِٹ، پھِستٲنۍ سٕنٛز کوٗر حظ یہِ حظ چھِ لاگان سِکٲٹ، پھلٲنۍ حظ یہِ حظ چھِ ٹرٛانسپیرَنٛٹ لاگان، مگر ہماری ہی بیٹی ہے نا، اَسہِ کوٗتاہ کوٚر کَنٹرول اَتھ پٮ۪ٹھ۔ اَسَلامُ علیکُم وَرحمتہ اللہ وَبَرکات، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، الحمد للہ الذی ارسل رسولہ بالہدى ودین الحق لیظہرہ علی الدین کلہ وکفى باللہ شہیدا، اشہد ان لا الہ الا اللہ وحدہ لا شریک لہ واشہد ان محمدا عبدہ ورسولہ، أما بعد، يقول الله جل وعلا كما ورد في سورة الأنعام بعد أعوذ بالله من الشيطان الرجيم، وذروا ظاهر الإثم وباطنه إن الذين يكسبون الإثم سيجزون بما كانوا يقترفون، وقال أيضا في موضع آخر كما ورد في سورة الأعراف قل إنما حرم ربي الفواحش ما ظهر منها وما بطن والإثم والبغي بغير الحق وأن تشركوا بالله ما لم ينزل به سلطانا وأن تقولوا على الله ما لا تعلمون، ومن حديث النبي عليه الصلاة والسلام إن الله يغار وإن المؤمن يغار وإن غيرة الله أن يأتي المؤمن ما حرم الله عليه، أخرجه البخاري في صحيحه، اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما، اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم الأموات إنك غافر الذنوب والخطايات برحمتك يا أرحم الراحمين، اللهم إنا أعوذ بك من علم لا ينفع ومن قلب لا يخشى ومن نفس لا تشبع ومن دعوة لا يستجاب لها، اللهم أرنا الحق حقا وارزقنا اتباعه وارنا الباطل باطلا وارزقنا اجتنابه، يا حي يا قيوم برحمتك نستغيث، يا حي يا قيوم برحمتك نستغيث، آمين يا إله العالمين۔ حمد و ثنا کے تمام مبارک کلمات اللہ وحدہ لا شریک سزاوار، سون خالق، سون مالک اور ام کائنات قابض، درود و سلام برزاکت اقدس و اطہر، سید الکائنات، سرور کونین، ساقی کوثر، شافی محشر، امام المرسلین، امامنا فی الدنیا و امامنا فی الاخرہ و امامنا فی الجنہ، احمد مجتبی محمد رسول اللہ صلی اللہ تعالی علیہ وسلم تسلیما،
رحمتك دعاء صحابة كرام هندس حقس رضي الله عنهم أجمعين بزرگان دين أئمة كرام محدثين كرام فقهاء عظام أولياء عظام رحمهم عليهم أجمعين أرم پت انتهائي مشكور ممنون انتظامية مسجد دار الحدى پانتا چوک اور تاي احباب هند ام بار بار چه دعوت ديوان محبت اور مت ناچیز است شموك ايوان تاي بروڑ كئين كئ سماجي خصاص پهلو كتاب و سنت چه روشنی من اذن مقصد چه آسان محا سبا پانس اصلاح اور يسي مجلس شي یہ چاک اصلاحی مجلس اور یہ روزنا وی نویت درس کی حض اس درس اس نویت چھ آسن یہ اس نویت آسن سو آسن انشاءاللہ اصلاحی اس کرو اللہ تعالی زار پار کہ رب العالمین دین اسی سمجھونک تو سمجھاونک توفیق اور یہ کیسا رت بوزو اس تات من عملی ہوند پہلو آسی تات پر دین عمل کرنک توفیق اور یہ مشن بچنک معاملہ آسی اللہ تعالی بچین آسی مگر یس یہ پروگرام چھو ونکینس یہ چھ بڑا حساس پروگرام حض اکی اعتبار چھ میں خوشی کہ بفضل اللہ تعالی میں بروٹ کے چھ نوجوان نوجوان ملہ تکیاتی یہ ہو چھ اصل قومک سرمائی یہ ہو چھ قومک ایسٹ اگر اسی کہتا ہے سمجھ اسی پانی افادیت فکر تر انشاءاللہ سانی سماج سندر یہ پانی تبدیلی اور سا تبدیلی اس اسلام چھ یسان اس اصلاحی تبدیلی اسی انشاءاللہ ایمی امید سان اس ایک موضوع میں محترم یتیم تیون اچھ موضوع تی حساس اسلامی تشخص اسلامک آئیڈنٹیٹی اور یہ کی پر چھ پامال گسان یہ کی پر چھ وان دو خدا ختم کرنا اور وان چھ بیاک اک مسئلہ اگر کونسی اللہ بچین تکلیف کری یہ چھ وطان تے گسان چھ ڈاکٹرس کیا امی چھ سمٹمز گسان ظاہر امیس گیس زکام سے چھ امیس باسان چاہ چھ امیس یوان جوش چھ امیس جسمس کھتان امی چھ باسان سمٹمز گئی بچوس بیمار یہ چھ وطان گسان ڈاکٹرس مگر بیاخ بیمار چھ تیوت امی چھین شعور بچوس بیمار یہ کت گئی ڈاکٹرس اللہ تعالیٰ کرین رحم یہ معاملہ چھ ونکینس اسلامی تشخص چھو چہار پہر حملہ گسان مگر مسلمان چھ تیوتا بے حس یہ چھ تیوتا نان سیریس امی چھن فکر تران کہ اسلام تشخص کی پورچی وہاں ختم کرن امی حوالہ سے انشاءاللہ موضوع اسلامی معاشر کی پورچی تشکیل لبان اسلام چھ تم خطر اصول ضوابط دتمت یم قرون اولہ سندر اصحاب رسول علیہ الصلوۃ والسلام بروی کارن اور اک خوشگوار اور اک بہترین تو خالص اسلامی معاشر کورک تعمیر ونکینس تہ اگر اسہ یژان چھ تتھے معاشر گژھ گژھن تعمیر ات اصلاحی معاشر سندر ات منچ کی اصول کی ضوابط یموی اصول تو ضوابط و اندر اس اہم ترین اک ضابط چھ اک اصول چھ سہ چھ اسلامی غیرت اور اسلامی غیرت چھ ایمانک جز وچھ حظ اگر اک انسان عفت عصمت عزت بچاوان بچاوان مود شریعتن دیت امس شہیدک درجہ لیکن اللہ بچائن اگر یہی انسان غلط چیز وچھت خاموش رود
تیلی ونو کمیز دیوس اور دیوس اس خطر چھ جنت کی سری درواز بند وقت اخوس اس اس معاشرہ سندر وشان کا غلط طریقے کار اجتماعی حصوس اجتماعی طور اس سینسٹیو تو سیریس اس جلدی ات نقیر کران مگر آج چھو یوت معاملہ کہ بدینس نش تہ فاسق تو فاجرس نش تہ کرو نو توقع یم اللہ بچین اس نشن چھ ونکینس صدر مسائل گسان اور مغربی تہذیبن یمس نال چھ ولمت ات اس ہمیشہ اس تنقید کران ات اس ہمیشہ اس نش نظر وشان مگر آج چھ سری انداز دون ات مغربی تہذیبس ویسٹرن سولائزیشنس نال مت رٹا وجہ چھ اکھ چیز یس اسلامی غیرت تہ حمیت اس یہ محقود اس چھ ونکینس لبان اسلامی غیرت تہ اسلامی حمیت گوڈ ونہ بہ تہ یہ موضوع کوتاہ اہم چھ نصوصو سۭتۍ اور امہ پتہ نمو انشاء اللہ اس اصل موضوع مضمون چھ اللہ تعالیٰ فرماؤ سورہ انعام سندر یا رسول اللہ صلی اللہ علیہ وسلم وذروا ظاہر الاسم وباطنا یمن دپی حض امتس رکیو تمام گنہو نش چاہے تم یم نن پٹ چھ کران یا یم گنہ چھ یم پوشید پٹ کران ان الذین یکسبون الاسم یم را دوش گنہ پنس نام اعمالس من درج کران ان پچ دم کی سیجزون بما کانوا یقترفون ان قریب حض دمو اس من امیک سزا یہ رب دیوان دمکی یہ باز یہ واپس اگر یہ معمول تہد رود تیل چھو تھی اللہ تعالیٰ سند امہ سزک مستحق سپدان اور سورہ آراف اندر رب کران بیان قل تھی ونو یا رسول اللہ صلی اللہ علیہ وسلم انما حرم رب الفواحش ما ظہر منہا وما بطن ربن کر تمام گنہش کامہ فحشات چہ کامہ تم چاہے انسان ظاہری کرتن یا پوشیدہ کرتن تم کیا کرن حرام والاسم گناہ والباقی بغیر الحق ناحق سرکشی وان تشرکو باللہ ما لم ینزل به سلطانا اور اللہ تعالیٰ شریک ٹھہراؤن یتھ پیٹھ ربن کانہہ دلیل چھ سوزمت امہ پتہ رب کران بیان وان تقولوا علی اللہ ما لا تعلمون اور بغیر علم بغیر جان بغیر پہچان اللہ تعالیٰ متعلق تم چیز ونی یمک نہ انسانس علم آس ات من اس محل شاہد رلیٹڈ پوائنٹ اللہ تعالیٰ چھ فحشات اللہ تعالیٰ چھ اسم گناہ یم چھ حرام کرمت اور رسول اکرم صلی اللہ علیہ وسلم کر بیان صحیح بخاری من کتاب تفسیرس من سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ وارضہ کر بیان یسا فرمو رسول اکرم صلی اللہ علیہ وسلم ان اللہ یغار یقیناً اللہ تعالیٰ چھ غارت مند امہ پتہ فرمو و ان المؤمن یغار اور مومن تہ گژھہ آسن تیل غارت مند مومن تہ چھ آسن غارت مند و ان غیرت اللہ ان یأتی المؤمن ما حرم اللہ علیہ اور رب سند غورت چھ یت ربن چھ مومنس خطر تمام حرام چیز یم حرام چھ یم چھنس منع کورمت اور مومن گژھہ یمو حرام چیزو نش تیل دپو یہ چھ پزۍ پٲٹھۍ غورت مند غورت چھن وننس منز یوت کینہہ غورت مند مومن گو یہ گژھہ حرامس نزدیک سیدنا مغیرہ ابن شعبہ رضی اللہ تعالیٰ عنہ وارضہ کران بیان دپا اکہ دۄہ چھ اس مجلس اکس منز اتنی وہ سیدنا سعد بن عبادہ رضی اللہ تعالیٰ عنہ وارضہ ام کیا ون دپ لو رأیت رجلا مع امرأتی اگر مے پنہ خاندارنہ سۭتۍ کانہہ اجنبی مرد وچھ خلوتس منز تنہائی منز لضربتہ بالسیف غیر مسبح یمہ تلوار ہندی تیز دہار سۭتۍ تُلس گردن تھود گۄنہ کران حظ کینہہ محض وچھن
پننے گھر واجنے سید کان اجنبی مرد کان غیر محرم بطلس یمی تلوار ہنجی تیز گردن یمی تیز دہار سید گردن تھود یہ کتھ واتنوک رسول اکرم صلی اللہ علیہ وسلم یا رسول اللہ صلی اللہ علیہ وسلم تو اچھوز پتا سیدنا سعدن کم الفاظ کر استعمال پاکبر صبح فرما اتعجبون من غیرت سعد تو جو سیدنا سعد بن عبادہ رضی اللہ تعالی عنہ و اردہ سندس گیارت اس پر تعجب کرن بوزیو لئنا اغیر منہ بچو سیدنا سعد سند خطی گارت مند واللہ اغیر منی اللہ تعالی چو میانی خطی گارت مند ومن اجل غیرت اللہ اور رب سندس گیارت وجہ چو حرم الفواہش ما ظہر منہا وما بطن یہ حدیث چو امام بکری رحمہ اللہ رب چھو یوت گیارت رب چھو امی گیارت سوئی تمام حرام کامی یم پوائش کامی ایسی تیم چھو حرام کری مطلب ایک دو دو شیچ سیدنا علی ابن ابی طالب رضی اللہ تعالیٰ عنہ وارداز دباز اے علی رضی اللہ تعالیٰ عنہ یہ پڑھے ہاں چھو معاملہ ایم بلائی لکھ ایم پچھ حامد الفاظ یزن امام ابن قدامہ رحمہ اللہ شاہ مگنی اسمو دلیا کھان ایوانی من بلغنی ان نساءکم لیزاہمن الالوج فی الاسواق موشش تونز یم بچیچ تونز ہمشیر تونز گرواجنی تونز ماج یم چھ بادرن مز آسان مردن سکھ اگر سیدنا علی رضی اللہ تعالی عنہ لال چوکو بازر وشا گون کھنی سو بازر وشا پتو شا مردن زنن ہیت اختلاط تا میاسا وشیچ یم توز خاتون چھے یم چھ مردن سید بازرن مز آسا بیڑ مز آسا اما تغارو تو کت مہنی چھو تو کت مرد چھو تا چھونا گیرت تیگا سن انہو لا خیر من لا یغار تا یمیس اندر رود پت کھری باقی یمیس اندر نگارت آسی الیاض باللہ وین اگر انسان سندر غیرت ختم گیسی تیل فرمو حدیث سندر نبی رحمت صلی اللہ علیہ وسلم سو چھو دویوس حدیث کی الفاظ کیا شی مسند احمد سندر امام نسائی انا رحمہ اللہ بیان کو رسول اکرم صلی اللہ علیہ وسلم سلاسط تر شخص شتیم لا ينظر اللہ عز و جل الیہم یوم القیامہ یلی یہ تھی الفاظ آسانا علماء شکران بیان یہ وقت کبیر ہے گونا اسم لکڑ گونا یعنی کنی گناہس پیٹا سی جہنم جوعید کنی گناہس پیٹا سی ونمتا ربن کی بوشن یمن کو نظر رحمت سی یا کنی گناہس پیٹا سی آمتا وانا یمن کرنا با تذکیہ یہ جن کیا وانا اللہ تعالیٰ وشین قیامت کی دا نظر رحمت سی یمن بدبخت ان کن ام چی بدبخت ام چی ترشخص گوڑنک العاق لوالدی یہ سپنیس مولیس ماجہن نا فرمانا ہے اللہ تعالیٰ کریں رحم اشانے تیمتی ویڈیوز یہ اتمن مول اس ویداغ دیوان مول اس ویداغ دیوان پریس کالی مز اس تیم ویداغ دیت مد نیچو حل چم امریکاس مز فلانی حل چم پھستان جائی یہ حل چم دولت مگر میں حل چم دوا پہنستی مولیس ماجہن نا فرمان فرموک امیس کن وشین اللہ تعالیٰ قیامت کی درحمت کی نظر یعنی یود بدبخت دائم کرو بیان والمرعت مترجلہ سوزین یوس مرد سن چال ڈال کر اختیار شدہ شوی نہیں پہ سو مرد یوس زین ہی چال ڈال کر اختیار اور سوزین یوس مرد سن چال ڈال کر اختیار آج چیتے منونا یہ مہتا گئی سیلیبریٹیز یہ مگئی سوشل میڈیا انفلانسرز یہ ہاں گئی کنٹنٹ کریٹرز یہ من متعلق ون رسول اکرم صلی اللہ علیہ وسلم پنی دہانی مبارک یہ من کن وشین اللہ تعالیٰ قیامت کی در رحمت کی نظر ان کی بدبخت اور اچھا سمجھانی ہم گئی سیلیبریٹی ترائیم یوسج اصل مقصد چھو ود دیوس علماء کر پا تعریف دیوس کے مصر زمانو کیا اچھ دیوس امیس خطر چھ جانتک درواز تی بان اخ تعریف چھو علماء کر مصر ہوا اللہ جی یہ گو سو شخص یار المنکر فی اہلی یہ وہ چھ ایالہ سندر کان برائی
ثم يسكت ولا ينكر أمي پتر روزي خاموش أتھ پر تلن زبان أمي شمنا دویوس بیاق تعریف کرت علماء هو الذي يغو سو بدبخت لا يغار على أهله أمي شنا پنين غير گين پٹن غارت گسان يش پنين اوشو وشان پنين بچي پنين بيني پنين همشير يش ٹائٹ لگيت نيران ٹرانسپیرنٹ لگيت نيران هاف سکرٹ لاگان مگر أمي شنا يه غارت گسان کي بوان ها كم سے كم أمي يه كيا شت چلو برگاوان يمو چيزو نشن مگر يش يوتا بغيرت يدو دویوس کرا رسول اکرم صلى الله عليه وسلم ومشتو معامل اش باسان شاید یہ غیرت چا اسی یوت اندر اش مسلمان اش انسان شاید اش غیرت مند یہ غیرت کر بیان حدیث اس مند جانورن تے صحیح بخاری کتاب المناقب الانصار باب القسامة في جاهلية اش اصل اقواقع سيدنا عمر بن ميمون رضي الله تعالى عنه وارضاه کرم بيان دمن زمان جهالت اس مند اوسس با يم نچن تمن مدني واديان اندر چاو جرا چا ان پچھ منظر اخ کران ذکر چما بخاری انا رحم الله فرماوان رايت في جاهليه تكرادت ميوج زمان جهالت اس مند پونس زنت امي کر بدکاری فجتم عليها قرده أيمس جاي أيدي بيت يم بونج جما فرجموها يمو لگا يمس كاين يمو كوري سنسار كمو هز بانج او كور بونج سنسار ورجمتها ما هم بيت وقت است ميت لگا يكاين ميت كوري سنسار وجو اصل واقع كيا شو صحيح بخاري بهترين شرح فتح الباري لا هجرة بعد الفتح امام شوقاني رحمه الله قرات متعلق بيان ابن حجر اسقلاني صوبني شرح يمكن چھ ڈیٹیل اڈس واقعہ سنا واقعہ چھ یت پٹ جلد نمبر 7 اس منزن سیدنا عمر بن میمون رضی اللہ تعالی عنہ اردا کر بیان زمان جہالت اس منزن اس بہ چھاو جرا چھا یمنا سندر اسیم یہ پر چھاو جرا شین شیوا وغیرہ مادان مگر کون میل چھاو جن یودی کھول یال ترو چھ پہل زاد یہ چھ روزا پان تھزرس تاکہ ایمس روزی سر چت ریو اڈس پٹ ایمس روزی نظر دمون بيل تازرس خطوس ان بچس با اثمان منظر آخوشان ورا پونز تو پونز یہ مروی کے ایک جائے بچس امن کن وشان ایت اصنات مز یوسی پونز شو ایم ترو نیندر ایم شیمس پونز سنز یوسی فیمیل جی ایم تو ایمس یت بچس تلکن رخصارس تلکن ات ایت سی پی ایمس پونزیس نیندر ان پد گو کہ ٹائما خویم کوڑ اتوار وار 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 نیبر اور اپ پست کدو بیا کھپونز ادرائی تم چی سیت اور یہ منظر تہ چھ تو شای ملج بد کری کرن یلی ما بد کری مطلب کری دی مای واپس ایم کور بی کوشش وار وار ایم پنجی ایم اس پنج سال کری اتھ تھاونچ اوت اسنا اس منز گو پریشانی مزی ہوشار یہ پونز یہ چھ کیا تھا ایم انا یش امس آسس کن گسان موش کھینی چھ کتھا وانان ات اسناس مز گیم سوری پنج امس اند پد جما یش یمن کن وای کتھا وانان یم درای اور درای یپر اور درای یپر اور درای یپر بشوس مگر وشان اور اونی موس پوز رکت جس میں اوتای وش امس سید گسان سوس پاست گادو پونز یمو کن دو ای دابس مز بار کی موانسی پونز اور بے برو کی پونز پت لگا ہس کینی بدي وقتس كان نوسي سوري منظر وشمت ميت كلا غاي كمان اندر شي غرت هز جانور اندر بد كيري پٹھ اسمرا جم كار يتليز بولان چھنا زمانہ جہالت هز اس کیا زمان ذہن اس مس دبا رسول الله صلى الله عليه وسلم يل مبوس اس گسنے تس دورس کیا چھ ونانے زمانے اس کیا زمان ذہن اس مس جہالت گانی گوت لا علمی جہالت پچوان ذہن اس مس مے بدترین یہ اخلاق آسان بدترین يم آسان گیا گزرا مگر يل تو من چھ نا کن ساتن يم چیز بوزان حض تمن اس واریہ تم اخلاقی چیز سہ اس نش ونکن مفقود بیش تمن ونان یم گئی زمانہ جہالتک لک مگر کی اشعار حض زمانہ جہالتک اخ شعر یہ پنس اکس شعرس مز ونان پتہ وچھو
تات زمانه جہالت مز کی اس تمن غیرت اور آج چھ سو اسی غیرت کن کہن شونا عربی پٹ اصون عرضی بمالی لا ادنس بشوس پنن مال کرن خرچ بشوس دپان سنس عزتس سنس عصمتس ات گشت آنچی لا ادنس یعنی سنس آبروس پٹ گشت داغ لگن سنس مراد چہندس خاندانس یہندس عیالس امہ پتہ ونان لا بارك الله بعد الارض في المال اگر مال ين پتہ اسہ عزت آبرو روزن محفوظ تیل یس مالس من مشن برکت اس کے موجب اللہ تعالیٰ بچینت آبرو سودا کران یہ اس مال کران خرچ یہ اس مال کران خرچ مقصد کیا اس عزت آبرو اس پر گشن آنشین آج سانی اللہ تعالیٰ بچین سانی ہمشیر یہ پنیت عصمت سودا کران پنیت عزت سودا کران دبا میں کیا میلی مشا تمن غیرت کنا چھ غیرت امہ پتہ دیت نفرن ایک طلاق خاندارنی زمانہ جہالتس مز امس ہے یار دوس دپس ٹھیک گوئی چھ اسہ خاندارنی اندر کان نقص ہے دیت امس طلاق ام کر اشعار استعمال پتہ ووننک دپنک و اترک حبها من غیر بغز و ذاق لکثرت شرکائی فیہ مے اس خاندارنی مز کہن نقص مے اس بد چلن خاندارن کے کشر پٹ اللہ بچے نبر دراوس خاندار کہیں نقص اس تمس مگر اخ چیز اس سہ خوبصورت لکن ہن نظر آس تمس کن کشش ہند پہ گھان سہ ان کشش ہند پہ پانس کن اٹریکٹ کران امہ پتہ ونان یہ شاعر اذا ولغ الذباب علی طعام یل مچھ چھ گسا کن چن چیزس مز رفعت یدی و نفسی تشتہی اندر آسان دل ونان بہ کھم ہا یہ مگر پنن من چھ پتہ اجازت دیوان کیا مطلب صرف یت بنیاد پہ دیت مے خاندارنی طلاق تکیاز لکھ اس امس کن آسان تھل تھل وچھان یہ اس کشش ہند پہ مقناطیسک پہ اٹریکٹ پانس کن کران اور امہ پتہ چھ ونان یہ مثال دپان یت مشروبس من مچھ گژھہ دل چھ اوتان چھ انسانس آسان بوچھ مگر پتہ چھ من دیوان اجازت یہ چیز چینس امہ پتہ ونان برونٹھ کن و تجتنب الاسود و رود ماء یت گاٹھی مز یت شیر آہ تریش چوان یت گاٹھس پہ شیر آہ تریش چوان اذا کانت الکلاب و لگن فیہ یل پتہ ہون تک چونٹ چھ تراوان سہ شیر چھ چوان تک گاٹھس مز تریش تشے من ہز غرض سمجھ یہ کتھ پہ شہرن مز سمجھان یہ غرض اور اس ونان من زمانہ یہ حالت کتاب اخ ات ناؤ اخلاق العرب بین جاہلیت والاسلام اچھا بوزمت قرآن مجید یہ آئی تھی بہنا اس رب چھ سورہ نحلس اندر یل زمانہ جہالت مز کور زیوان وچھو رب العالمین یہن سو شکل یہن سو کردار یہن سو طریقہ کار کور ہندس زینس پہ کت کور پیش ربن رب کرا بیان و اذا بشر احدهم بالانثى یل از من ون اس ہے کور زائی ظل وجهه مسودا وهو كظيم یمن اس دیوان کرہنیار دارت یت کشر پہ چھ ہائے اس متن پتہ اس آسان یت سوچس مند وہ کت پہ دفن اس یہ سمجھانے گئی سانہ خطر شرمی ہز کت یہ اس ساروی بوزمت اور یہ بوزمت زمانہ جہالت مز کور زندے چھ کن کہین حتیٰ کہ اکس روایتس اندر آمت اس امام سیوطی رحم اللہ چھ دوری منصورس اندر فی تفسیر محصورس مز فرق زدق امس شاعرس ناو یہ ام سند بڑ بب تم سا سعسع بن ناجع المشاجئی ونان بڑ بب سن واقعہ اس میون یہ بڑ بب اس ام میان بڑ ببن تر ہت شیٹھ کور زمینس مز دفن گھنہ نش بچائے مز کت پہ یہ دیوان اکس کور بدل زو اونٹ پھر یہ گو ترے ہت شیٹھ کور بچے ام ست ہت تو ژتجی اونٹ ام کرمت قربان ات فکر تران کہ سماج کت مگر امام قرطبی صاحبن اس اوتام کتاب میں ون اخلاق العربین الجاہلیت والاسلام ام بہترین نقطہ لیوکھمت دپن اس کور دفن کر معاملہ اس نا تہ پتہ یہ کم قبیل پہ آو یہ سارے عربن اندر کی اس کیسن قبیلن مز یمو اندر اس پیش پیش بوجھ تو ات پت کن تہ یہ مسلہ قبیلہ ربیعہ قبیلہ ربیعہ گئی تم یمن گو پنس
حریف اسی لڑائی کیا تو ایس پتہ یوزن عربک سسٹم اوس یو ٹرائبل قبیلی اجوت اخ قبیلہ بیکس پٹی سان ڈومینیٹ گسن بیکس پٹی سان غالب گسن ات اسناس من گئی دوم قبیلہ لڑائی یوز بیکی قبیلہ کو امنی قبیلہ ربیہ سند سردار سس کور لڑائی گئی امنی مالگنی مز اہس کور تلت کڈنیپ کرن اگوا کرن وہ گو کی ٹائم تم پتہ پیت مز باغ یمو کر نیگوسیشن پان ون دبکیا ون کرو صلح یعنی نیگوسیشن گئی نا وہ گو صلح یمن پان ون مسلہ رود امس کوری ہند امس کور تھیک زوپشن دپس ون سا بابا ٹھس کا واپس پنس قبیلس کن پنس مالس پنس عیالس کن کن ٹھک پسند کر یمو سے کڈنیپ کر روزک یمن ست ام کور کور پریفر دپن نہ بہ روز تمن ست یمس بہ کڈنیپ یل واپس آئے نا یمو دپ یہ کور بنے سان ہی سان شرم بس ون ام رلو سون عزت کت مس میس مز ازک پہ اس تور زیو سا کیا کرو اور ام پتہ پھلو یہ چیز پہ برو کن یمن قبیلن من گو بنیاد کور ہند یم سات تم عزت ست عفت ست اس قبیلہ یہد یہد عزت کور داغدار یمو دپ ازک پہ کور مجھ زند روزنس اجازت اس ونان یم گئی زمانہ جہلت اور اتھے پہ وچو تیاریہ واقعہ تاریخس اندر ملان یمن واقعن مز یہ چیز کہ کتا غیرت اس یمن تہ آپ بوزمت اخ غزو گومت مدینس مز گو یہ غزو ات ون غزوئی بنو قینقاع تک مدینس مز یہودن ہز ترے قبیل تمو مز اخ قبیل ات ون بنو قینقاع بنو قینقاع یہ غزو کت پہ گو اور یہ آئے پتہ بدر کر جلاوطن کر شام کن یم یہود وجہ اس اخ مسلمان خاتون گئی یہ گئی دود تراونی ات بازرس مز کس یہودی سے پہ دان گور دود یل دود تر یہ آئی اور واپس یہ وز اکس خارس نش شراپچ آن ٹنگر آن گرک کھان ضرورت کھان چیز آن یہ بیٹھ پتھر امس وون ام یہود دس بتھ پہ تلتے یہ پردہ تھود دپ مے دی غرت اجازت امہ مون یہ پردہ تھو تلن کہین ام یہود کر سازش ام گو امس یہ پردہ بن کت تم چیز سی ٹائٹ یت یہ خاتون تھود وز امس پہ پردہ پتھر امس اچھ کرکھ نیرت مینس عزتس کس کر تحفظ اج بازرس مجھ مسلمان اخ یہ آو دوان تو دوران ام روٹ یہ یہود ام سن قتل کرت یم یہود آئے جمع گھت یہ سیرت ابن ہشامس مز یہ واقعہ یم یہود آئے جمع گھت یمو مور یہ مسلمان یل یہ شش ووز رسول اکرمس صلی اللہ علیہ وسلم ام پتہ کورک نفیر عام اور یہ آ پتہ یہ بنو قینقاع اس یہ قبیل اس یہ آو جلائے وطن کرنے کت اتھے پہ تاریخس مز اخ بوڑ بار بادشاہ رودمت اخ خلیف عباسی حکمران ام چھ نام معتصم معتصم باللہ یہ دہم خلیف تک گڑ آئے اموی پتہ آئے عباس تم پتہ آئے پتہ یہ تاتارو پتہ یہ عثمان وغیرہ آئی پتہ آئے مغل وغیرہ دہم خلیف اس معتصم باللہ روم یہ رودمت ہمیشہ عیسائین ہند مسکن ات عیسائی روزان مسلمان خاتون اور گمس ام رومک عیسائی وول امس پردہ ام کر ننگ امس اچھ کرکھ نیرت وا معتصما یہ شش واتن معتصماس نشن اور معتصما امہ وز پنس گربس نزدیک حس گومت ام پتہ معتصم تم الفاظ ون تاریخس من رقم تاریخ اسلامس من واقعہ معتصم ونان مے دیتا اک بچی اک خاتون ناد واللہ رب سند قسم لا یمس شعری غسلن من جنابہ بس پنس گربوتس نزدیک گومت بہ کر توتام سہ غسل اس مے پہ واجب یہ غسل کتھ تم کر غسل حتا آخذ الحق لتلک المرأة من ذلک الکافر یوت کال نہ امس پنہ بچی ہند پنہ امس خاتون ہند ہمشیری ہند یہ حق ہمہ امس کافرس نش ام پتہ درائے لشکر ہے تو روٹک یہ رومی اور یہ کورک پیش امس خاتون دس اس خوش گھی سزا تی دے امس یہ غیرت اور آج آپ دیکھ لیے ساس بدن لچھ بدن عصمت تار تار ساس بدن لچھ بدن بچے یتیم بنانے
مگر أشن تسي مز گسان أشن شعوري أشن پنن پنن مسلن مز آوري أشن پنن پنن معاملات مز آوري اور عالم اسلام اس وقت بربادی کے دہانے پر پہنچ چکا ہے. امام ابن جوزی صاحب کی کتاب اکھ المنتظم فی تاریخ ملوک والامم ام چھ بہترین اخوا کا لکھم وچس بکیا چھ واقعی ذکر کر میون گنہ تھی چھ تھوڑا ایموشنل واز یا چھ تعلق جات مت اصلاح سے تا چھ بہ واقعی تناظر سمت سمجھا ونی اصل المنتظم لابن جوزی رحمہ اللہ فی تاریخ ملوک والامم ام چھ بہترین اخوا کا لکھم دمن ذات ششت ہجری اندر مقام الرأي بشت آئت اور محمد بن موسى القاضي شئی واقع کران ذكر اجازة جو جاج صحبا آقا بشنا موسى ابن اسحاق اشي پریزنٹ جاج وهم ساتن اي قاضي شو امیش مسئلہ ایوان اشي فاصلہ دیوان امیش محمد ابن اسحاق سنجا مجلس مزدو آقا عجیب ایک واقع پیش آقا زین آئی ام کور پنس خاندارس کیس اور کیس کیا چھ کیسس من چھ یہ دعوی کران مے ہسا چھ خاندارن مہرک 5 دینار کھمت ام کور ججس نشی کیس اور خاندار بلیت ولسا بابا اے تے کیا چھ خاندانی جاداد کھمت 5 دینار چھ تے پنی خاندانی کھمت ام دا مین ہاشن کھمت وا کیا کر ججس خوشمنا ایم چھ کھمت ہن کور دعوا یہ چھ انکار کران مے چھ کھمت ایم پتہ گیل چھ آسان ججس فاصل کتھ پیٹھ چھ گسان گواہن پیٹھ ثبوتس پیٹھ انیک سا ثبوت ہے انیک سا گواہ یم نکاس مچ موجود ایس مت بہرحال آئی زنفر دب گیا ایس چھ گواہی دیوان ٹھیک ججن دوپت امس خاتون تی وچھونی خاتون تی پچھینون امس سے چھ امس نکاح گومت اور یم چھ امس مہر کھمت ییلی برونٹھ کن اکھ گواہ آو دوپن امس خاتون تل سا بتھ پیٹھ پردہ تھود بہ پچھانس ژے چھ اہنز خاندارن اور امہ پتن وچھو اسہ ژے چھ امس کھمت ژے جاداد کن کہین یتھے یہ کت بوز خاندارن یت چھ گیرت دپن بچھس دپا آ مے چھ 5 دینار امس کھمت بچھس اہن مجرم بہ دمس 5 دینار ییلی خاندارنی وچھ میانس خاندار چھ یت کردار أي وان دبون بشرس بانجس خاندار سي هب كران مرزيش يكمي سي كي مهر هب كري شمس خاندار ني مرزي امس خاتو ني مرزي دبون بشرس ني مسي هب كران تكي از ميو شم ديوت ني مينس يا پردا سجن كان كمپرومايز كارن آج دي شاي سي تي اور يلي ججن بوز نا خاندار ني يس خاندار چي يوت دبن يلي چو سام مقار مي اخلاق نمز يوت واقع كتل گس لقنيون اور عالمیا چھ یہ چیز اس چھ بیوقوفی ہند ریکارڈ لکھان ورلڈ جینیس کتابن مز لیکھو سا بیوقوفی ہند ریکارڈ تھیو سا یم درج یم اس مکارم اخلاق اس مز یت کردار ہاون مز یہ چھ لا تعداد واقع تاریخ اس اندر یہ جن اس وچھان چھ کانہہ کمپرومائز چھن ات بنیادس پیٹھ گومت اور یت غیرت مند مرد یل اس کانہہ دشمن اس نے ہیکان اس پیٹھ انگش تلت یہ چھ لا تعداد واقع اس بہرحال اسما پنس موضوع اس کن کت پور چھ سون تشخص یوان ختم کرن اور سان بے حسی کو تان چھ وزمت اس کیا ہے کون کنس کرت گوڑ دیما با تھوڑا تا اشار کمی کمی طریق چھ بے حس سب دیمت تکیل اچھ مسئلہ آخ یدی بانی ومتن اچھ کان تی کام کران سو چھس کران سماج کی روی اعتبار نا کی رب سن دین زانت اللہ تعالیٰ کرین معاف اس اچھ زانانی رب سن دین اس چھ دپان نا مے چھ محلس مز مے چھ پنی کولیگس مے چھ پنی اقربا مے چھ پنی رشتہ دار مے چھ پنن اکھ ایگو پنن اکھ سٹیٹس آت گژھم نا ہاں شین اور نتی چھ نیرا شریعت کن واریر معاملن چھ اللہ تعالیٰ بچین بلڈوزر لگاوان اللہ تعالیٰ کری رحم اور یم ہند نشان دہی کر حض یم وچھ تو یم چھ بل آیا اس مز کی کہین اور پتہ رس پانے پھر اس کتہ بیہس چھ پردک مسائل وچھ تو گوڑ وچھ تو کیا ساری خود خطرناک اس محال چھ نا یم سو کو شاہ یم سو چھ خاتون یم گسان کامیاب مگر ایک چیزن کریم کامیاب یم کو ٹارگیٹ امس پیٹھ
گۄڈنِچی بے حِصی چھِ اَسہِ پَردٕ کِس بارَس منٛز، کَتٮ۪ن چھُ وۄنۍ پَردٕ گژھان؟ اگر دیٖندار تہِ کانٛہہ چھُنہٕ نٮ۪بر نیٖرِتھ چھِ یہِ پَردٕ کَران، مگر یِمن سۭتۍ أمِس گَرَس منٛز تہِ چھُ پَردٕ کَرُن، یہِ چھَنہٕ پَردٕ کَران. اور اورٕ کیٛاہ چھُ آسان ؤرجِن، أمِس ییٚلہِ وَنان چھِ حدیٖثَس منٛز آو رسول اکرم صلی اللہ علیہ وسلم فرما الحم الموت، ہم کٔمِس چھِ وَنان؟ اَسہِ چھُ غلط مفہوم تھوٚمُت یاد، یہِ چھُ محدوٗد. اَسہِ ہم چھِ وَنان پرٛٮ۪تھ تٔمِس رِشتہٕ دارَس یُس خانٛدار سٕنٛدِ طرفہٕ آسہِ، اَتھ منٛز یہِ خانٛدار سُنٛد بوے سُہ گوٚو دروٗہۍ بِلاولا، خانٛدار سُنٛد پِتُر بوے، ماستُر بوے، پۄپھتُر بوے، یِم تہِ أمِس رِشتہٕ دار چھِ تِمن ہمَس منٛز. بیان کیٛاہ کوٚر رسول اکرم صلی اللہ علیہ وسلم الحم وُہ، وٕچھ حظ درٛیِس سۭتۍ چَلہِ، یہِ چھُ گَرٕ کُنُے، یہِ چھُ جویِنٛٹ فیملی، اَتھ منٛز چھُ درٛیِس سۭتۍ معاملہٕ. شریعتَن ووٚن درٛوٗہی چھُ، درٛوٗہی چھُ مَلکٕلۍ موت، لُکَن چھَنہٕ کَتھٕے پَتہٕ. وۄنۍ ییٚلہِ پنٛنہِ بٔچی وَنو یا أمِس خاتوٗنہِ وَنو یا اَتھ گَرَس وَنو أمِس حظ چھِ پَردٕ کَرُن، کیٛاہ حظ وَنان؟ دَپان حضرت یِم کیٛاہ سونٛچَن، وٲرِو کیٛاہ وَنَن، سماج کیٛاہ وَنہِ مےٚ، عزیٖز اقریٖبا کیٛاہ وَنان، اَسہِ کُس عزت روزِ پَتہٕ سماجَس منٛز؟ رۄبہٕ سٕنٛدِس دیٖنَس چھِ یہِ پامال کَران، تَتھ چھَنہٕ پرٛابلِم، مگر سماجُک چھُ یہِ سونٛچان دَپان ہے وۄنۍ کَتہِ کَرٕ بہٕ درٛوٗیِس تھی تہِ پَردٕ، پَتہٕ دَپان ہے دِل حظ نظر ییٚمۍ حظ لوگ ییٚتہِ پَردٕ کَرُن. یہِ کِتنی بٔڑی بے حِصی ہے، اور اَسہِ چھُ سَمجھمُت ایز نارم، اَسہِ چھُنہٕ باسانٕے یہِ کانٛہہ یَتھ پٮ۪ٹھ أسۍ اِنڈِکیشَن یا کانٛہہ أنٛگٕج تہِ لاو، ایز نارم بَنیومُت. اور یِتھَے پٲٹھۍ دوٚیِم چیٖز، یُس اَسہِ أکِس سٲج جِس کو سالی کہتے ہیں اور أکِس بیم لالَس چھِ آسان رِشتہٕ، کیٛاہ حظ چھِ ییٚتہِ سانہِ معاشرَس اَنٛدَر، کٔشیٖر معاشرَس اَنٛدَر؟ أمِس دَپان ژےٚ کیٛاہ حظ واتی یہِ، دَپان یہِ حظ گوٚو بیم صٲب، أمِس نِش بَنے پَردٕ کَرُن، مَسٲلے کھڑا گژھان. سال ٲس رسول اکرمَس صلی اللہ علیہ وسلمَس سیدہ اسما بِنتِ ابی بکر، کیٛازِ گَرٕ واجیٚنۍ کۄس ٲس؟ اُمَتٕچ موج عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا. اسما کیٛاہ واتہِ ہا تٔمِس رِشتَس منٛز، کیٛاہ بَنے وۄنۍ پیغمبر صٲبَس؟ سال. وۄنۍ وٕچھ تو معاملہٕ، اور یہِ واقعہ چھُ صحیح بُخاری منٛز، اسما کَران پانَے یہِ واقعہ بیان، پَتہٕ وَنان پَنٕنۍ حالت، اور أمِس اوس خانٛدار سیدنا زُبیر بن عوام رضی اللہ تعالیٰ عنہ واردہ اشرے مُبشر ہوندر، دَپان اِبتِدٲیی حالت ٲس اَسہِ یِژھ، اَسہِ اوس گَرَس منٛز اَکُے گُر، خٲدِم وٲدِم ٲسۍ نہٕ، بیٚیہِ اوس دیُتمُت پیغمبر صٲبو اَکھ ٹُکرٕ اَکھ زٔمیٖنُک، أسۍ ٲسۍ سُے، تٔتھۍ اوس باغ بَنومُت، سُے ٲسۍ چَلاوان، تٔتھۍ پٮ۪ٹھ ٲسۍ زِندگی گُزاران. مےٚ اوس پٮ۪وان نیرُن اَتھ باغَس منٛز تِکیٛازِ مجبوٗری ٲس، غلام تہِ اوس نہٕ کٕہٕنۍ، خٲدِم تہِ اوس نہٕ کٕہٕنۍ. پَتہٕ ٲسٕس بہٕ اَتھ باغَس منٛز واتان، اَتہِ ٲسٕس بہٕ یہِ جمع کَران یِم خٔزرانٛچہِ وغیرہ یا چارا وغیرہ، یہِ ٲسٕس بہٕ ترٛاوان گَرِ پَتہٕ أمِس گُرِس یا اوٗنٛٹِس. اَکہِ دۄہ چھَس بہٕ پَکان، یہِ چھِ وَنان سال رسول اکرم سٕنٛز صلی اللہ علیہ وسلم، پَتہٕ وٕچھو ییٚتہِ چھِ وَنان یہِ حظ گوٚو بیم لال، أمِس سۭتۍ چھےٚ پَردٕ. دَپُن نبی رحمت صلی اللہ علیہ وسلم آیہِ سوار، بیٚیہِ چھِ کیٚنٛہہ انصٲری صحابہ. پیغمبر صٲبو کوٚر تھوڑا یہِ سوٲرۍ لوٚت لوٚت، اور اِشارَن منٛز ووٚنہوم اَکھ ہُنٛد اَکھ اَکھ اَکھ، یعنی یہِ چھُ اِشارٕ وَلہٕ کھژ یَتھ سوارِ پٮ۪ٹھ، رِشتَس منٛز کیٛاہ چھِ یہِ؟ بیٚیہِ چھِ مےٚ چھُنہ وٕچھُن شخص کُس چھُ بٕتھِ، اِمام کایِنات رسول اکرم صلی اللہ علیہ وسلم. مگر مےٚ تھوٚو پَنُن کَلہٕ بۄن کُن، بہٕ کھٔژٕس نہٕ، تِکیٛازِ مےٚ زون زُبیر بن عوام سٕنٛز غٲرت. پَتہٕ درٛایہِ نبی رحمت صلی اللہ علیہ وسلم، نَتہٕ کَرِ ہا کانٛہہ شک یَتھ معاملَس منٛز. ییٚلہِ بہٕ گَرٕ وٲژٕس، مےٚ کوٚر سیدنا زُبیرَس یِہوٚے مَسلہٕ، آز حظ گوٚو یِتھ پٲٹھۍ معاملہٕ، بہٕ ٲسٕس گٔمٕژ فَلٲنۍ باغَس منٛز، تَتہِ سَمکھیم رسول اکرم صلی اللہ علیہ وسلم، تِمو کَریوم اِشارٕ ژٕ کھژ میٛانہِ سوارِ پَتہٕ کَنۍ، مگر مےٚ سوٗنٛچ چانہِ غیرتُک، یہِ ووٚتھُس سیدنا زُبیر بن عوام رضی اللہ تعالیٰ عنہ واردہ، دوٚپمَس اَتھ پٮ۪ٹھ چھَم نہٕ تیٖژاہ غیرت اگر ژٕ پیغمبر صٲبَس پٔتۍ کِنۍ سوارِ پٮ۪ٹھ کھژٕہَکھ، غیرت چھَم یِوان، بہٕ چھُس مجبوٗر، ژٕ گژھَم نہٕ گَرِ نیرٕنۍ. اَمہِ پَتہٕ چھُ سیدنا ابوٗ بکر رضی اللہ تعالیٰ عنہ واردہ، تٔمۍ تہِ آسہِ واقع بوٗزمُت، سُہ چھُ اَکھ غلام سوزان، اَمہِ پَتہٕ چھُس نہٕ نٮ۪بر دِوان نیرنہٕ. اور سیدنا علی سُنٛد بوٗزِو تُہۍ اوٚتامی یہِ قول، ییٚلہِ سیدنا علی رضی اللہ تعالیٰ عنہ ٲس لٔج نہ پَتہ کہِ مےٚ بوٗز تُہٕنٛز خاتوٗنہٕ چھِ آسان بازرَن منٛز مردَن سۭتۍ، تۄہہِ چھو نہ غٲرت گژھان کینٛہہ؟ اور ییٚمِس منٛز نہٕ غٲرت تٔمِس منٛز چھُنہٕ کانٛہہ خٲرٕے، یعنی یہِ اوس باسان بوٚڑ بارٕ تعجُب، بوٚڑ بارٕ شر کہِ زَنہِ کیٛاہ نیران مارکیٹ. آز چھِ گاٹھَس پٮ۪ٹھ، سۄ کۄس حظ چھِ، کانٛدرِ نِش آسہِ ژوٚٹ اَنٕنۍ، أسۍ ترٛاوو آرام، اوٚتھٕے واتہِ یہِ.
هر کونی جای اشه سما پانس پالو انن دبا چتا گیری شاپنگ کرے شونا غالبن شاعر غالب ہی ونا دبا یہ ڈسکاؤنٹ اسی طرح نہیں ملتا ہے کچھ تو پرداداری ہو رہی ہے پچونا دبا چتا گین انو چشی دروغ دیوانم با نہیں بہو بو کوتا سستا نہیں اجی معاملہ ہے اور شاعر مشرق علامہ اقبال چش کرتا ہیں سمجھیں یہ نہ چھون خطا ایمن خاتونن آز کرو خطا ہول سیلس مز یہ زن یہ معاشرہ یتھے ام سمجھے شعرس مز دپن ایک زندہ حقیقت میرے سینے میں ہے مستور مش یس سینس مز اخراز کیا سمجھے گا وہ شخص ہے جس کا لہو سرد مگر یہ نہ تمس کت سمجھ کہ امس خون چھن گریکھ اچھ تمے اچھ مکلیم سا خونس گریکھ اچھ مکلیم تم جذبات اچھ مکلیم سا غیرت یل اس غیرت من مومن اس ای پت ون علامہ نئی پردہ نہ تعلیم نئی ہو کی پرانی چ کرنا تو پنی امی زانی پردہ کی پنی بچی دپ تو پردہ دی کر پنی ہم شہرس من تو پردہ دی کر پت دس اعلی سے اعلی ڈگری کچھ حاصل نہیں ہوگا یہ پڑھ آج وچان یہ یونیورسٹی گئی یہ کالج گئی یہ تعلیم عام گئی بہائی گئی تک کمی کن تک گئی زیادتی ووت کر تم اکبر الہ آباد دپن یہ بچوں کے قتل سے وہ بدنام نہ ہوتا پھران سی تاریخ مزہ ون یہ بدنام زمانہ کیا ام کر نا بچہ قتل دپن ہے موسیٰ علیہ السلام یہ تفسیر مجھ قرآن مجید کی آیت کی حض مفسرین اقوال کرم ذکر امس دپ چون تخت الٹا اک شخص ام دپ مرو سا ساری واللہ تعالیٰ علم یہ واقعہ چھا صحیح یا نہ مگر بہرحال بچہ کریم قتل یہ واضح یہ بچوں کے قتل سے وہ بدنام نہ ہوتا کاش کہ فرعون کو کالج کی نہ سوزی اگر تم کالج آخاسا ترومت گردن روزہ اتنی کل روزہ اتنی یتھ مز روزہ سہ وزن پہ تم ایسے پانے تک مجھے ذبح خانس کن یعنی انگلش مجھے ونان سلاٹرنگ ہاؤس تک یہ فکر پانے ذبح گھان کالجن مز گھے یونیورسٹی مز گھے سکولن مز گھے وہاں اس کا حیا اس کی شرم اس کی غیرت سب کچھ چلی جاتی ہے اور یہ ون عالم دپان ٹھیک دپان شاید پردہ کر پہ دس بہت تعلیم بیس دس بہت ماڈرن ایجوکیشن شاید مکلے مین کام نسوانیت زن کا نگے باں ہے فقط مرد اگر نئی ساس چہ اندر اس غیرت چانس خونس اندر اس گرمی چون یہ پردہ کرنا نہ کرنا بڑ تعلیم دین ماڈرن ایجوکیشن دین کوئی فائدہ نہیں ماڈرن بے حیائی ہندس معاملس مز اللہ تعالیٰ بچے ہند تیوتھ کیونکہ اصل ڈپینڈ آپ پہ ہے سہا واقعی گرس مز غیرت مند مرد سہا واقعی غلط چیز وچت غلط چیز رکاوان یہ ٹھیک ذمہ داری کی اس بحیثیت کھانا والد صاحب تہ بحیثیت برادر تہ بحیثیت خاندار تہ بحیثیت نیچو تہ نیران کم اہن حظ ونان معاشرہ گو خراب اس ونان ونکینس ژپر زہر اس ونان ونکینس ژپر یہ معاملات مگر نکل تہ کن کی ہے سانو گرو مزے چھ نیران اس تلان جلدی انگچ پھلن سز کور یہ لاگان ٹائٹ پھستن سز کور یہ لاگان سکٹ پھلانی یہ ٹرانسپیرنٹ لاگان مگر ہماری ہی بیٹی ہے نا اس کوتا کور کنٹرول ات پہ ام پتہ ون علامہ جس قوم نے اس زندہ حقیقت کو نہ سمجھا یمس قومس نے یہ سمجھ آو کہ اصل نگہبان امس زنہ مرد اہل نسوانیت وچو برونٹھ کن ون بہ یم چیز حض امس دکھ دت آؤٹ لکا اک پرزم بنو حس دپو ٹھیک یمو مردو یہ تمو آورمت چس دیت یمو حقیقی مقام ول چون سٹیٹس اس نش لکھ کتاب کر انٹلیکچل استعمال اصل اس سو مجبوری فسٹ ولڈ وار پت یمن اس سنت انقلاب یمن گئی مرد کم جنگ اس گومت یمو دپ زن کت پٹ کڑو نیبر امس دیت خوشنما نار دپس تھی نیر نیبر ٹھیک روزن یہ اندر کن دیوارن مز ٹھیک اصل مقام اتن کی ٹھیک سٹیٹس ٹھیک پوچھن ٹھیک شولڈر ٹو شولڈر پکن مرد تہ گو پہ یوتہ بے غیرت آج بھی آپ دیکھتے ہیں ہمارے معاشرے میں پریفرنس ول بی گون ٹو فیملز چھ یہ اور بیس آسان اسلام کس ناوس پہ سکول بیس آسان دین دار تم بزنس چلاوان پہ لکھان ون کہیں تم بریکٹس مجھے لکھان پریفرنس ول بی گون ٹو فیملز یہ حالت حس ام پتہ ون علامہ دپان یل مردس مجھے یہ غیرت امس تر فکر کی ام سندس نسوانیت ام سن اصل مقام دن وول بہ اس قوم کا خورشید بہت جلد ہوا زرد
تل چھ ات قومس کر تائم آفتاب لوسمت سو چھ سانی حالت حس اس چھ لوسمت کر تائم آفتاب اس آز میں گل کران دبا اس آز درائی اتمند یہ رز اس نا چھن میں کنٹرول کہین اس چھ دو خدا وچھان نم برائی مگر ہماری ہاتھ میں اب کچھ نہیں ہے اللہ تعالیٰ کرے رحم بہرحال وقت چھ تیزی سان نیران لہذا یم بڑے ڈیریکٹ پنس موضوع اس کن اس اصل موضوع اس سیکولرائزیشن یہ چھ یوان سمجھ سیکولر مے کر انگلش ٹرم استعمال کیا جی چھ فارین ٹرم یہ چھ ویسٹرن ٹرم سیکولرائزیشن مطلب گو نفر ربس مانن یا مت مانتن ذاتی زندگی من مانتن کہیں پرواہ نہیں یہ مانتن یا مت مانتن ربس رب مان مگر اللہ تعالیٰ سن قانون گچھ سمجھن آؤٹ ڈیٹڈ اچھونا سیکولرائزیشن اللہ تعالیٰ سن قانون گچھ سمجھن ان ایپلیکیبل کہ ونہ ہیکن تم قانون آز فٹ گچھت ام خاطر کر مغربن تل کی انٹلیکچوئلز کی سکالرز ریڈی میڈ سکالرز اور باضابطہ پاٹ اکس مشنس تحت تمو کر اسلام کے نصوصن تس غلط انٹرپریٹیشن پتہ دتک واضح کر دک اسلام کہیں تعلق سیاست ست سپریشن بٹوین پالٹکس اینڈ ریلیجن کتاب آئی لکھن ماٹویٹ آئی ذہن کر اے اسلام چھ صرف محدود مسجد من نماز ہن پر وتھ تو درائی ریش تھون یہ گو تمہ وقت کلچر برقہ کرن یہ گو اربن ہند کلچر آج چھ تعلق یہ سن آئیڈینٹی یم سکالرز ونان اٹھائے گئے اور یہ سیکولرائزیشن پروسس کر دک رب سند دین بحث احکام یم رب سند کمانڈمنٹ یم کڑو نبر ٹھیک نفر اخ ذکر من آوری کر سبحان اللہ الحمد للہ اللہ اکبر اچھا امس ست مسئلہ وز سمجھ مگر یتھ یہ ون اسلام چھ معیشتس مز یتھ یہ ون اسلام چھ سیاستس مز یتھ یہ ون اسلام چھ گرن من پبلک لائف مز اسلام چھ میانی آئیڈینٹی بس امس ست گئی مسئلہ دیوس لیبل گیو اے ڈاگ بیڈ نیم اینڈ کل ہم امس دک مختلف لیبل کرو یہ ختم یہ گئی سیکولرائزیشن امے سیکولرائزیشن پروسس کے ذریعے کرک یہ بیس اور اس کلچر اس پرموٹ کورک وہ ہمارے لیے اب درد سر بن چکا ہے کہاں ون وی بہت بچہ بہت کرا دفاع یہ سہلاب یہ رکن شوپیو ست وی ہوں مقابلہ یت کر لاکہ اگر ذاتی طور بہ ہیکہ ڈفینس پانس کر پانس پانس یہ کیا بہ کر مقابلہ بہ ہارنا کم وہ زمانہ چلا گیا تھوڑا کر بہ رس کھنڈ اشارہ یہ چیزن کن نمبر اخ فروغ کم چیز دیتک نمبر اخ دیتک یہ پورنو کلچر یہ جوانن زیادہ سمجھ نوجوانس ترائک تم فاش سائٹ تم اخلاق باق سائٹ یہ راوروک یت یہ رات راتس آسان وچان فجر کت پری مشید مز اور امس سورے دنیا ویوان اریان ات کیا امس بنوک پرزم تیت ہر کانہ چیز ہومت امس اریان نتیجہ درا امس پریت کانہ چیز اریان ات اور آج دیکھ لیجیے ہماری حالات کیا ہے اس نا موبائل آسان چندس حس تل حس بیس ات موبائل بیس پاس ورڈ سن تمس نوجوانس گو میان طرف داد تیل اس نوجوان دپ یہ گو میون موبائل رٹو حضرت بہ ون پاس ورڈ نیرو کھولو کیا وچن تیت نوجوان چھ مبارک بادی ہند مستحق وچو یہ کت پہ گڑ کور سافٹ اندازس مز یہ ایٹ اے ٹائم گسان اگر ہم کور ونان یا برقہ وال سو مان ہرگز مانہ ہاں مگر امس ثونک ذہنس مز وار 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 گڑ تروس اوڈر سا ہم کران سلو پائزلنگ وار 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 گڑ ہے ڈرامہ بہ سمجھا یہ کت پہ یہ پورنو کلچر ڈرامہن مز ہک تم سین اللہ تعالیٰ بچین یت مز تم بوسک سین آسان یا اللہ تعالیٰ بچین عصمت دری ہن سین آسان تروک نا وار وار ڈرامہ سی گئی نا آوئی وار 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 اوت امس پلو آسان پھل پتہ یل ڈرامہ آئی بروٹ کن مزید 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 تلک ہم پلو تھود اور وہ نوجوان دپان مے پلو وچنی اللہ تعالیٰ کر رحم گو یہ کرک سلو پائزلنگ یوت کال یہ واتن پورنوگرافی نش اور کتنے ایسے نوجوان ہو گئے اس وقت اللہ تعالیٰ بچین اللہ تعالیٰ بچین ات پہ اہس اخ پوڈ کاسٹ تہ کورمت پورنوگرافی یہ کیا گسان ات کیا علاج وغیرہ اور نوجوان کت پہ نیر امن نبر او یہ خطرناک پرابلم کیونکہ میں زیادہ تر ڈیل نوجوان کے ساتھ کرتا ہوں بہت ایپرشیٹ تمہیں نوجوانس کر اگر میں کھانا مے حس کت مسلہ کی گوڑ یہ تیت یہ معاملہ بہران کنس
پھر جب اس نے اتنی جرأت کی اس نے بولا پتہ گژھِ میانہِ طرفہٕ بے عزتی آسٕنۍ پتہٕ گژھِ میانہِ طرفہٕ آسُن وے آوُٹ ژٕ کِتھ پٲٹھۍ نیرکھ اَمہِ منٛز نٮ۪بر یِتھٕے پٲٹھۍ آو سٲنِس معاشرَس اَندَر بیٛاکھ اَکھ وٕچھو بیٚیہِ چھِ بیٛاکھ چیٖز یِم چھِنا وَنان أسۍ چھِ یِمن زَنٮ۪ن ہِنٛدِ حقوٗقن ہِنٛدۍ علمبردار کوٚت أنِکھ یہِ کٔرٕکھ ننٛگہٕ ہَتھ حظ مارکیٹُک گٔیو سہلٕے یہِ کٔرٕکھ ننٛگہٕ یہِ تھووُکھ تَمامَن برونٛٹھ کَنۍ ننٛگہٕ اور أمِس چھِ وَنان دَپان چھِس اَمے سۭتۍ کُنُکھ یہِ پَنُن یہِ پروڈَکٹ تہِ پَتہٕ اور دوٚیِم چیٖز وٕچھِو تُہۍ اَمہِ پَتہٕ کیٛاہ گوٚو حظ سانٮ۪ن نوجوانَن کَپٲرۍ کوٚرُکھ یہِ پٕلانِنٛگ حظ یِم تھٲیِکھ آوٕرۍ وارٕ وارٕ ڈرٛاما کَلچَرَن سۭتۍ تۄہہِ آسہِ وٕچھمُت اوترٕ پٮ۪ٹھٕے کینٛہہ نِوزٕ حساس علاقو پٮ۪ٹھ درٛایہِ کینٛہہ جوان کینٛہہ کورِ ییٚمہِ حظ کٔر بالی وُڈَس منٛز وۄنۍ اٮ۪نٹرٛی تۄہہِ آسہِ یِم نِوزٕ وٕچھمَژٕ اوترٕ پٮ۪ٹھ یہِ بھی ایک پٕلانِنٛگ چَل رہی ہے یِم کٔرِکھ زیادٕ کھۄتہٕ زیادٕ وابستہٕ بالی وُڈ ہالی وُڈَن سۭتۍ یِم کٔرِو ڈرٛاماہَن سۭتۍ زیادٕ اور وٕچھِو تُہۍ کٲم کیٛاہ چھُ ییٚتہِ چھُ ڈرٛاما ہِنٛدِس ناوَس پٮ۪ٹھ وٕچھِو تُہۍ کۭتیاہ چھِ آز کٔژ چَنلہٕ چھِ کۭتۍ پیجِز چھِ اور کوٗتاہ چھِ أسۍ عالِم آسہِ یورٕ أمۍ سُنٛد وٕچھِو تُہۍ معاملہٕ پَتہٕ آسہِ ہورٕ ہُم یِم مَسخر آسان اور بیٚیہِ چھِ یِمَن وَنان سیلِبرٹی مُصیٖبت چھُ بیٛاکھ بہٕ چھُس اوترٕ وٕچھان اَتھ سُہ چھُ بوٚڑ اَکھ پَلیٹفارم حظ دوٚپُکھ سیلِبرٹی ٹاکٕس اور سۄ خاتوٗن چھَکھ أنۍمٕژ سۄ کوٗر چھَکھ أنۍمٕژ سۄ چھِ واریاہ بٔڑ اِنفٕلَنسَر حقیٖقتَس منٛز لوگوں کو اپنی میٖٹھی میٖٹھی زُبان سۭتۍ کیٛاہ تہِ کہِ آ لُکھ تہِ چھِ تٔمِس فالو کَران بٔلکہِ تٔمِس آسان لَچھَن منٛز فالووٲرٕز سۄ چھَکھ أنۍمٕژ ہاٹ سیٖٹہِ پٮ۪ٹھ دوٚپمَس ہے یہِ حظ گٔے سیلِبرٹی ٹاک تۄہہِ چھُ پَتہٕ سوال کَرَن وول کیٛاہ چھُ وَنان مےٚ چھُ گژھان وَللہ یہِ شرم وَنان یِمَن بُزرگَن تھی دَپان چھِ ژٕ وَن ژٕ کٔمِس پٮ۪ٹھ ٲسٕکھ کرٛیش یہِ چھُ مےٚ مجبوٗر کَرناوان وۄنۍ یِم حالات وَنٕنۍ پَتہٕ چھَس وَنان دوٚپمَس اَسہِ اوس پَرناوان یِتھ پٲٹھۍ میٹرِکَس منٛز فَلٲنۍ ساینَس ٹیٖچَر بٲے یوت نہٕ کیٚنٛہہ تٔمِس پٮ۪ٹھ حظ واریاہ سانہِ کَلاس چھُ کورِ کرٛیش یہِ چھِ سیلِبرٹی ٹاکٕز اور یہِ چھِ عوامَس منٛز یِوان میسیج دِنہٕ اور یہی ہمارا ایک کَلچَر بَن رہا ہے اب کٔرِوُن ڈرٛاماہَن منٛز ژٲنۍ وُن یہِ بیوٗٹی پارلَرَن منٛز بیوٗٹی کَنٹٮ۪سٹَنٹَن منٛز یہِ کَرِ حُسنُک آپ کو معلوٗم ہوگا یہاں کِتنے شو لَگے پھٮ۪رنَس پٮ۪ٹھ لوٚگ الگ اَکھ شو جشنے بہارا یی رٮ۪تہٕ کول تہٕ تَتھ پٮ۪ٹھ چھِ الگ اَکھ جشن لَگان تہٕ نوجوان چھِ سیدان یی وَندٕ تہٕ گوٚو بیٛاکھ اَکھ کٲلکٮ۪تھٕے گژھِ مےٚ ٹُلِپ وارکار یَلہٕ تہٕ گوٚو بیٛاکھ اَکھ چیٖز اللہ تعالیٰ کٔرِ رحم اور نوجوان لٔڑکہٕ نوجوان کورِ اِسمہِ جار ہے اور نوجوان چھِ مُصیٖبتہ بیٛاکھ أڑۍ چھِ نیران فِلمہِ سِٹایلہِ منٛز تِم نیران گامہٕ پَتہٕ گامہٕ علاقہٕ پَتہٕ علاقہٕ دَپان ہے أسۍ حظ دِمو گرٛاوُنٛڈ پَتہٕ کیٛاہ وَنان تَتھ ریٖزَن پٔتۍ کِنۍ دَپان ہے یِم چھِنہ لَگان اَتھ ڈرٛگَن کُن وٕچھو أسۍ دِمو گرٛاوُنٛڈ یہِ گوٚو برابر ہسپانیاہَس منٛز تہٕ اَلبانیاہَس منٛز یہِ تھٲیزیو یاد حظ اَلبانیا یہِ چھُ مُلک اَکھ حظ بیٚیہِ ہسپانیا بیٚیہِ تُرکی اَتہِ کٔر یِمو یِژھ پرٛوگرامِنٛگ محلَس منٛز اوس نہٕ سکوٗل کِہیٖنۍ حظ علاقَس منٛز اوس نہٕ ہَسپَتال کِہیٖنۍ مگر اَتہِ تھوٚوُکھ شراب خانہٕ یہِ بھی ہو رہی ہے پٕلانِنٛگ اَتھ چھِ وَنان پِپ کَلچَر یہِ ہو رہا ہے پرٛموٹ ہو رہا ہے نوجوان کٔرِکھ وابستہٕ عام اَتھ سۭتۍ حظ نوجوانَس دٔپِو ژٕ ژھانٛڈ پَنُن مُستقبل گرٛاوُنٛڈَس منٛز کیٛاہ حظ نیرِ گرٛاوُنٛڈَس منٛز ٹھیٖک چھُ أمِس چھِ اٮ۪کزَرسایز کَرٕنۍ فِزِکَل فِٹنٮ۪س چھِ أہٕنٛز اَہم مگر تھوٚوُکھ اَتھ سۭتۍ آوُر راتھ دۄہ چھِ آسان أتھۍ سۭتۍ پَتہٕ لوٚگ یہِ ڈرٛیٖم اٮ۪لیوَنَس سۭتۍ پَتہٕ لٔگۍ یہِ باقٕیَن چیٖزَن سۭتۍ پھِر آپ دیکھ لیجیے راتھ اَکھ رِپوٹ کٔشیٖرِ منٛز چھُ ڈرٛیٖم اٮ۪لیوَن پٔتمِس ؤریَس منٛز 300 کٔژ تام کَرور زینان لاس کُہُنٛد حظ گوٚو مےٚ چھِ تِتھ تہِ نوجوان برونٛٹھ کَنۍ یِمَن شیٹھَن لَچھَن گوٚو لاس صرف ڈرٛیٖم اٮ۪لیوَنَس پٮ۪ٹھ کٔمۍ کٔرۍ تہِ ماٹِویٹ یِمَن چیٖزَن خٲطرٕ یِہوٚے کِرکَٹ یہِ وَنو کَر تام علامہ دَپن مَستہٕ رَکھ دو ذِکرو فِکرِ صُبح گاہی مےٚ اِنے پۄختَے تَر کَردو خانہٕ کاہے مِزاجی اِنے اَسہِ گوٚو وۄنۍ أسۍ تھٲیِکھ پۄختَے تَر کَتھ منٛز گرٛاوُنٛڈَن منٛز أسۍ چھِ اَتے ژھانٛڈان مُستقبل اور یِم بیوٗٹی کَنٹٮ۪سٹَنٛٹ چھِ گژھان تُہۍ وٕچھِو سٲنۍ بَچہِ ییٚلہِ پَردٕ چھِنا کَران فرٛانٛس چھُنا فرٛانٛس حظ بہٕ بار بار وَنان حظ فرٛانٛس چھُ کٲفِر مُلک غٲر مُسلمان مُلک اور اَتہِ آسَن نہٕ مُسلمان 0.00 لاسٹَس ترٛٲیِو تُہۍ وۄنۍ اَکھ تیٖتۍ آسَن نہٕ مُسلمان مگر فرٛانٛسَس کیٛاہ گوٚو أمۍ کوٚر تَتہِ پَردَس پٮ۪ٹھ گۄڈنٮ۪تھ بین کانٛہہ ہیٚکیٛاہ ؤنِتھ أسۍ چھِنا وَنان دَپان ہے پَردٕ یہِ چھُ مَسلہٕ گژھان اگر تَتہِ آسہٕ ہا لَچھَن منٛز پَردٕ کَران دَپہو ہے اہن حظ یِمَن گژھِ پرٛابلِم تَتہِ چھِ 0.00 لاسٹَس وَن یی چھِ مُسلمان پَتہٕ کۭتیاہ آسَن پَردٕ کَران فرٛانٛسَس کیٛاہ پرٛابلِم ٲسۍ تَتہِ آے 99.99% چھِ غٲر مُسلِم تیٚلہِ کیٛاہ مَسلہٕ اوس یِمَن اَصٕل چھُ یہِ پَردٕ چھِ خاموش دعوت أمِس بٔچی گژھِ یہِ فِکرِ تَرُن ییٚلہِ ژےٚ یہِ پَردٕ چھَکھ نہ کَران یِہٕنٛز ٹِرٛلِیَن بِلِیَن کَمپٔنی چھِ گژھان ٹھَپ تِکیٛازِ ساروی کھۄتہٕ زیادٕ یِم سَپلاے چھِنہ یور کَران سۄ چھِ آسان کاسمیٹِکٕس آیٹَم تِم چھِ کاسمیٹِکٕس آیٹَم اور آج بھی آسہِ ہو رہا ہے تُہۍ وٕچھِو پارلَرَن اَندَر بیوٗٹی پارلَرَن سیلوٗنَن اَندَر ہماری بَچہِ اَب آپریشَنٕز ہو رہے
کاسمیٹک سرجری گژھان مے چھ نس سیوت کے نس کر بہ یمی آئی یتن چھم نہ بوم سیوت کے بوم کر بہ یمی آئی لچھن من چھ اس مز گژھان پونس اور پور مغرب چھ یم مشرقس ونکینس کران سپلائی یہ سا یہ گژھ بند گژھن مگر امس چھ بوڑ بار یم ات مز ٹھور یس پرد کرن وجن خاتون چھ کیازی مل پرد کور یہ یت کمپنی دپان مے چھ تہندن کاسمیٹکسن ہن ضرورت بہ چھس رب العالمین خوبصورت بنومت یت مز لیکن ہو کیا رہا ہے ہمارے گھروں میں ہو کیا رہا ہے ہمارے معاشرے میں بیاکھ اکھ مصیبت چھ بہمان ناو کہ مگر مجبور چھس ڈبل ایکس کلچر کہ نیا آ رہا ہے یہ اس اصل کال گرلزن خاطر اور تہ چھ پتہ یہ سائٹن پہ کی چیز کرمت مے جمع یم کیا چھ لکھا انگریزی اندر ینگ اٹریکٹ انجینئر 23 تروو ورچی سیکس انٹیمیٹ پرسنل کنٹیکٹ وتھ ڈومنیٹنگ ولنگ اٹریکٹ میچ ورڈ لیڈیز اللہ تعالیٰ کری رحم یمس یہ معنی آو سمجھ بہ کر ترجم آن ڈیمانڈ چل رہا ہے اور بن گئے بیاکھ اکھ وی آر ڈبل ایکس فن لونگ کپل سیکس انٹیمیٹ کنٹیکٹ وتھ ڈبل ایکس فزیکلی ایکٹیو اینڈ اٹریکٹ کپلز لیڈیز جینٹل مین یہ حالت اوتھ آس کون ووتمت اوتھ آسن حالات وتمت اس پزن تیل فروئی مسئلے پہ لڑائی چونی ارشاد الحق عصری حفظہ اللہ پاکستان محقق بڑ آل حدیث عالم دین یہ ونان یل اکیاد آس اتھز مک سہلاب سون نوجوان اتان کالجس مز اور نیر دپا خدا کس دپا یہ نمو مولوی تھوم دمت عرشس پہ کس تین نعوذ باللہ مارکس سند پہ ونان یہ ڈونگ ریلیجن از دا اوپیم آف پیپل یہ نشس مز تھمت لوگ دپا ہے خدا چھ ورنہ کچھ نہیں ہے نعوذ باللہ ایسے نوجوان ہیں ہماری وادی میں باضابطہ طور پیجز بھی چل رہے ہیں ان کے اور یپری اس بے حیائی تو بے شرمی ہند سہلاب اسو لڑائی پان ون چوان اٹھ چھکن ماہ رمضان آو نا ان شاء اللہ اسو لڑائی اٹھ چھکن وچ یہ کس خدمت چھ دینس یور اس دین کس اکس اکس حکمس بلڈوزر لاگن اسو تمن پنہ تم خانی جنگ اندر یم تم مسائل چھ فروئی مسائل اس روزت تھی مز آو تمن پن اہمیت تم کرو دینی مدارسن مز تم کرو ڈسکس تتھ تم ترو طالب علم تم دیو دلائل تم کرو موٹیویٹ دلائلوں سیت لیکن عوامی پلیٹ فارم پہ ان چیزوں پہ کام کرنے کی ضرورت ہے کیونکہ حالات سانو اتھ مز نیران آخرس پہ نند ریش شیخ نور دین نورانی کیا وقت گوز رحمت اللہ تعالیٰ علیہ اہد کلام یہ آسان آب حیات یہ کلام یہ مختصر الفاظن اندر سوری سمندر بران کوزس مز سوری سمندر کران پیالس مز جمع فرمان نصر باب نصر باب اس امس خصوصی طور شاگرد مرید ہندی لینگویج مز ث بوز غور سند وسن میان نصر باب میان سٹوڈنٹ مرید مین نصیحت تھز پلوس گنڈت یعنی یہ نصیحت تھز یاد سور سند وڑ آس مور سند یہی ہو رہا ہے یعنی خنجیرس لاگن مور سند تاج مطلب فاسق فاجر نااہل ظالم یم آسن لکن پٹھا ولی کر زٹھ آسان یم شخصی راج آس یم آسان اس زٹھ یم آسان اس ہر تہ بم تم آسان پکنوان سوری نظام لک پتہ پکن دنیا ژورن لک تہ آسان مجبور یل ہر تم یم جے حضوری کرن ورنہ اگر نم جے حضوری کرن ہور گھنہ ہو بند بلکہ اتھ کیسا علماء یمان یہ کوڑمت یہ لک کیا آسان پتہ پتہ یمن تکیاز وجوہات آم یمن جے حضوری کران یس مین بنان یم آسان تمن دیوان کت کرن باقین آسان ہوٹ چیران کیسا ہو رہا ہے وار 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 وچھو تی کتھ پٹھ چورک یہ ہوٹ سکولن اندر اب آپ سمجھ رہے ہیں سلیبسس مز کپر ژائیم پتہ کتھ پٹھ بنوک تتہ ڈیوائس کتھ پٹھ کروک سلیبس اور اس اتنی دینی یہ پروگرام دینی ایجوکیشن اس ات کتھ پٹھ کروک یہ کروک سائڈ لائن یہ گوڈنک سٹاپ دم سٹاپس مز کران اندھت بین ایک ایک کر کے ہو رہا ہے اس ون دپان پرواہ چھ شیخ سمجھا لاگن مسجدن تو مقبرن باج ون ما گو یہ روزن مشیدن تہ کھٹوچ یم روزن مقبرن تہ کھٹپنچ اور امہ پتن اور اتن والن تم دیو سا ٹیکس کیاز یہ اکو چیز آ دنیا حاصل کر امہ پتہ ونان ماجہ کور کرت ات واس نیرن اللہ تعالیٰ کری رحم ہو رہا ہے یعنی اخ خاتون اہز کور دشوے گسان غیر محرمن سی اخ اکس آسان سپورٹ ماج تہ پتہ کور مین غلط کور تہ پتہ موج مین غلط اخ اکس سپورٹ ثہ ون زین میون بہ ون
ماج کوئر کرت اتواس نیرن دوہ دن برن خوشی حق دنیا لورن یلی یت حالات گسنا پتہ اللہ تعالی پلٹائی پتہ دنیا سی کیا جی یمسن بدترین انسان یلی یت معاملات گسن سوی حمال آسی وان دراج کیا جمنا شیخ کتن تکیازی وان دور یعنی پونس امیز من چسن خاص کرز خسلت آخ چو پنچس من یشن نقال امیز چون پانون آرجنل سوری رٹان اوری مگری پیٹ یاو لگاو نالمت انگلیش پیٹ یاو لگاو نالمت یہ جی ڈرام اس مز آو لگاو نالمت سوری چی یہ اور دیم چیز چسن چی تھاب دیوان تا چلان یہی ہوگی اللہ تعالی بچین تیم زیت تیم آسن لکن نیدی سرمایس لکن نیدی مال ڈھاک تراوان پتا سن چلان جیسے یہاں پہ کوریٹو سروے تو ان میں مشت حال کوریٹو سروے سکیم حال اوتر طور علاقہ یہ دیہاتی بنکوک تھی کھوس تم تیتر لچھ شاید غالباً تیتر لچھ روپیہ ہتھ سوتی یوتھ کوشر کون بے حد توت کر بی انویسٹمنٹ اور حس کر یسن کمپنین میں بی انویسٹمنٹ یہ پی بت کم تم کر اکوئی چیز پونسہ گھن مل اللہ تعالیٰ کرو زار پار رب العالمین یت مجھے پہلو یمن اچھے بچن معاملہ رب اس بچا ان پہلو نش اس بنا واقعی غیرت مند مومن واقعی سان گھر اندر کر اصلاح یہ کی سا رت بوز رب ات پہ عمل کر توفیق یہ اختہ گو رب العالمین تک درگزر منگان یم تہ بیمار رب العالمین شفا عجل کر قطع ربا شفا کامل کر قطع تی سامعین تی احباب تہ بوزو بڑ صبر سان یہ گھنٹس ودس گھنٹس اللہ تعالیٰ لیکھن یہ سوری تہذ نام اعمالس اندر یہ اجر رب العالمین اس سارے کر خرس پہ جمع بیش اک لٹن بی دعا گو یم مسجد انتظامیہ مسجد دار الہدا پانتھا چوک یم زن پروگرام منعقد کر اللہ تعالیٰ کرین ان جزائی خیر عطا رب العالمین بنائن ان طور خطر یہ زائدہ اور یم تہ احباب یت پروگرام کی کامیابی من پن یعنی وقت تھی دان پونس تھی دان باقی چیز تھی دان اللہ تعالیٰ کرین ان خیر ادارین عطا اس سارے کرین خیر ادارین عطا رب العالمین منگان رب العالمین اس کر سارے خیرس پہ جمع ربا سانین گرن اندر کر اصلاح رب العالمین اس بنا غیرت مند مومن رب العالمین منگان اس بنا پن دین خادم ربا اس بنا پن دین خادم ربا اس بنا حساس مسلمان اس بنا حساس مسلمان اقول فیها برا ان فان کان صوابا فمن اللہ و ان کان خطا فمنی و من الشیطان واللہ و رسول بریان منه ربنا تقبل منا انک انت السمیع العلیم سلام